مِسٕرۍ۔ مِسرے۔ کیٛاہ گوٚوُے؟ ہے، مگر مےٚ باسان ہے، یہِ سحر کھٮ۪تھ شۄنٛگُن، بہٕ ووتھُس نا وۄنۍ نِندرِ، مے لٔج بۄچھِ۔ ہتو، ژےٚ چھے آسان کل، بوٗزتھا؟ ہُپٲرۍ چھُم نا ٹینشن تہِ۔ اہنہِ روشُن تہِ گوٚو پوٚزُے، مگر یہِ حُزِ لال بِچور، یہِ گوٚو۔ مےٚ چھَنہٕ پَیی لَگہِ یَتھ تہٕ بہٕ چھَس وٕچھان وۄنۍ۔ مےٚ وٕچھ راتھ کہِ لَٹہِ سُہ لٔڑکہٕ۔ مےٚ ما پَتہ، مطلب، تٔمۍ سُنٛد حِساب کِتاب، سۄ چھَو تۄہی پَے۔ تھاوُن ڈیڈی ٹینشن رَٹُن، أسۍ کَرو بدل کُنہِ جایہِ۔ ہے، کَرِ ژھۄپہٕ۔ بیکل کَتھ چھَکھ کَران؟ سون گَرٕ کُس اَژِ؟ اَے دَپے نا، یِمو چھُ مورمُت ہُہ اَکھ اَکھ۔ ہے، کَتھ روزِ؟ نَتہٕ کُس ژایاو یور تَنہٕ تہٕ۔ کَرِ ژھۄپہٕ دے، بہٕ ہا چھُس عزتہٕ وول۔ پھُر، کَم چھُ یو ژےٚ عزت؟ ہتاو یِنو نیٚبٕرۍ بوزی کانٛہہ، اورٕ دِنی پھٲسۍ۔ وۄنۍ کیٛاہ، وۄنۍ سُہ زَن آسہِ مالیُن تام گوٚمُت۔ مےٚ کَریٛاو یوٗسفی یَس فون، مےٚ دوٚپُس، "ژےٚ سۭتۍ ما چھُ؟" تٔمۍ ہیوٚت نہٕ ذِمَے۔ سُہ تہِ وَنہِ نہٕ اَپُز کینٛہہ۔ اَدٕ نو وۄتھ تہٕ ژھانٛڈ تَن۔ مےٚ باسان، بہٕ دِمَے مۄہدَس نِش نظر نا، بہٕ نیرٕ پانہٕ ژھانٛڈنہِ۔ نو گژھکھ کُمو کۄٹھیو، ژےٚ گژھی نا کِراے آسٕنۍ چَندَس، تَلہ میٛٲنی دٔرٕے کوتاہ چھُے چَندَس؟ کوتاہ؟ کِہیٖنۍ نہ کیٛاہ؟ اَدٕ گژھ تہٕ پایدٔلۍ پھٕٹنی زنٛگہٕ یورٕ واتٮ۪کھ اِفتِیارَن۔ پگاہ کٲلۍ کٮ۪تھ واتہِ تورٕ واپس۔ آ، یِمَے نہ کَرَن وٲلۍ چھِ۔ کینٛہہ نہ حظ چھُنہٕ پرواے، شام تام اَنَن بہٕ حُزِ لال پانَس سۭتۍ۔ آوٕے نیر۔ ژٕ تھاو نظر۔ ہتا تُہٕنٛدۍ کار ٲسۍ یِمَے عُمرِ۔ ہتا کٕہٕنٛدی کار؟ مےٚ تامَتھ ما تھوٚوُ؟ اگر تۄہہِ مِصرِ تام تھایاوٕ، ژٕ وٕچھ زِ برٛنٛزِ ڈٔلۍ ہے نہٕ ہتا ییٚتٮ۪ن تھایہِ ہُتہِ۔ وۄنۍ کِسرِ۔ بہٕ ہے تُلَن اَکلا ؤزیٖر سۭتۍ، ژٕ دَپ کُس؟ کُس؟ پٔری جی۔ کیٛاہ ہو پٔری جی نِمَن پانَس سۭتۍ کیٛازِ؟ سُہ چھُ دٮ۪ماغ دارِنۍ۔ تو ژےٚ چھُے نہٕ دٮ۪ماغ۔ سُہ چھُ رٕتۍ مشورٕ دِوان۔ ہتاو، ژٕ زانہِ ہن نہٕ سۄ۔ سۄ چھِ سۄ ترٛاٹھو، سۄ کَرِ تَپٲری یہِ ہسا یہِ ژےٚ بدل خانٛدر تہٕ مےٚ پیٚیہِ لاسٹَس تاوَن۔ کِہیٖنۍ چھُنہٕ پَرواے، بہٕ چھُسا نادان شُر؟ ہتو، ژٕ بہٕ کیٛاہ اَنہٕ ہُر چھُسا؟ ژٕ چھُکھ دَپان سۄ چھِ دِوان رٕتۍ مشورٕ؟ ہاں، کَتھٕ چھَکھ کران؟ لٲجِو لڑٲے، یہِ گوٚو تہِ گوٚو، سورُے گوٚو مے۔ تۄہہِ تَگہِ یِہوٚے لڑٲے کَرٕنۍ۔ تۄہہِ چھُو نہٕ اَکھ دۄہ تہِ نیران لڑایہِ بغٲر ییٚتہِ۔ کیٛاہ گوٚو عشرت؟ دَپان کیٛاہ گوٚو؟ ژھانٛڈُن حُسین کوٚت گوٚو؟ نہ، سُہ آسہِ ژھانٛڈان نا، تیٚلہِ کیٛاہ کَرٕ؟ تۄہہِ سُہ آسہِ چین ووتمُت یُتُے کال۔ چین ناے۔ تۄہہِ آسہِ دٔچھُن کھووُر کُنہِ جایہِ مَنہٕ کَن گِنٛدان سُہ راتُک۔ بِچور، ہتے سُہ کوٚت واتہِ؟ سُہ آسہِ مالیُن تام گوٚمُت۔ ژےٚ ووٚنُے مےٚ گۄڈَے سُہ نا کَرناوہون نیٚبرِم کٲم کینٛہہ، کِچَن کٲم تھاوہوس۔ ہتے مےٚ دوٚپ اَٹھ روزٮ۪س اَمہِ سۭتۍ، مےٚ ووٚنُے مِصرِ غلط۔ بَتہٕ رَنُن اوسا کَم، سیُن رَنُن اوسا کَم، پَلو چھَلٕنۍ اوسا کَم، پرٛٮ۪س کَرُن اوسا کَم۔ وۄنۍ کَر چَتھ چَتھ زیادٕ، تِتہِ سۭتۍ نہ چھُنہٕ نَکھٕ وَسان، تَمہِ سۭتۍ گژھِ أنٛدرٕ نٮ۪بر تَگُن۔ سُہ ہاے گژھِ ڈَل کَرُن، گَرٕ کَرُن، بار کَرُن۔ ہے، وۄنۍ مہٕ کر ژٕ یِم کَتھٕ، وۄنۍ چھِ ییٚتہِ۔ آے کَرِ نا مِنت تھایمو۔ وۄنۍ چھُ اَسہِ یی بہٕ چھَس بادشاہ باے، بہٕ ہاے بیٚہمہٕ پَلنٛگَس پٮ۪ٹھ۔ مےٚ ناے کٲمٕے، یہِ کَرِ تہِ کَرِ، سورُے کَرِ عشرتُن خانٛدار۔ وۄنۍ چھُ اَسہِ میٛانہِ پَسنٛد پٮ۪ٹھ مہ کوٚروٕ۔ وۄنۍ چھُ اَسہِ وَنُن، تٔمِس ہسا اوس ییٚتہِ آرام۔ چانہِ پسند پٮ۪ٹھ ژےٚ یہِ کِسٕے پسند، اَمہِ کھۄتہٕ کیٛاہ پسند آسہِ؟ دوٚپمَے میٛانہِ پسند پٮ۪ٹھ کوٚر نہٕ عشرتس کینٛہہ۔ اگر مِصرِ ہٕنٛز پسند آسہِ ہے، مُمکِن چھُ بہٕ ما سادہس کامٮ۪ن ژورن۔ مگر لگے ؤنِتھ نہ، مےٚ چھُ مٲلۍ ووٚنمُت، دوٚپُن، بَجہِ عیٖذ پٮ۪ٹھ اَنَے کَٹہٕ بستہٕ، سۄ ہۄکھناو، تَتھ دِمو نوٗن، سۄ تھاوَن ییٚتٮ۪ن کُنجَس منٛز۔ پانہٕ بیٚہم تٔتھۍ پٮ۪ٹھ برابر جنؤریَس تام، بوٗزتھا؟ ہے ناے، ڈیڈی، ژٕ کر کٲم، براڈ وے ہوٹلس پٮ۪ٹھ دِس کمرٕ اکھ فُل کٔرِتھ، ہو تتے بیٚہہ۔ مےٚ چھا پرواے؟ مےٚ چھے بیٖم کٲنٛسہِ ہُنٛد؟ مےٚ ہے مالِنۍ بٔڑ مۄہنی، بوٗزتھے؟ اَسہِ ہے چھِ پتہ کٕم بٔڑ مۄہنی چھِ۔ اَدٕ وۄنۍ کیٛاہ، تیٚلہِ بیٚہم بہٕ تہِ ژٲنٛگجہِ پٮ۪ٹھ تہٕ تۄہہِ کٔرِو مٮ۪نٛگہٕ پریشان ٲدۍ پٮ۪ٹھ۔ تۄہہِ لوگوُ پانہٕ ؤنۍ لڑٲے، آ، ییٚتے أسۍ دۄکھ تھٲیِو توتہِ کم از کم۔ ہتو کیٛاہ دۄکھ تھاوو، اوترٕ آیہِ سینسس کرنہِ، تِمو ووٚن، دوٚپُکھ، خاندار کیٛاہ کٲم چھِی کران؟ تَلہ بہٕ کُس پھکھ وَنہٕ ہاکھ؟ مےٚ ؤنۍ اَدٕ پتہٕ وۄنۍ کیٛاہ؟ 60 کامہِ اَدٕ تۄہہِ مےٚ نا، مےٚ ووٚن تِمن سیوٚدُے، مےٚ دوٚپُکھ، سُہ چھُ لایَر میون اکھ۔ وۄنۍ چھَکھ ژٕ تہِ، مےٚ چھُ ڈی سی، اَتھ کیٛاہ اوس؟ تِم آیے ویرفِکیشن ہے، کرنہِ۔ بِہِو تُہی، تہٕ ہاں؟ تِمو چھُے دٮ۪ماغ خراب گوٚمُت، کیٛاہ ڈی سی وَنہٕ ہاکھ؟ ہے، تُہۍ عشرت، بہٕ نیرٕ ہو، ہاں؟ وٕچھ وۄنۍ بہٕ کرے وۄنۍ، نہ، ژَلہٕ کیٛاہ؟ کٲم بوٗزِتھ چھی ژےٚ یٔڑا، ژےٚ چھی ژُکٕے تہِ ژٲمٕتۍ اَمہِ کامہِ ہِنٛدۍ۔ اَدٕ أمِس نہ چھُنہٕ کامہِ ہُنٛد، أمِس ہے چھُ کنُک پردٕ بیٚہنومُت شور کٔرۍ کٔرۍ لَرِ۔ تُہۍ تھٲیِو وۄنۍ مۄے کر زیادٕ مٲلِس سُنٛد طرف۔ ہاٹہٕ دود بِچٲرِس۔ مۄے کر مٲلۍ سُنٛد طرف، أمِس خانٛدارَس تہِ کوٚر۔ اَمہِ کھۄتہٕ اوس میٲنِس مٲلِس نہ کرنُے بہتر، اگر موٚنٛڈٕے آسہِ ہے روٗدمُت۔ اَدے میون خۄدا بوٗزِ، ہُزِ ما یی نٕے۔ بہٕ وٕچھِ ہا تُہۍ کیٛاہ کٔرِو۔ کیٛاہ؟ وۄنۍ تھوٚد، وۄنۍ تھوٚد کَرِ کامہِ ژور۔ منٛدچھان تہِ نَے چھَکھ، ماجہِ چھَکھ واپَس وۄتھان۔ کیٛاہ؟ ژٕ چھَکھا منٛدچھان، کورِ چھَکھ وۄتھان واپَس؟ ہتے ژےٚ چھی نَے گاش، ژےٚ نَے شوٗبٕے چھے روٗزمٕژ، ژےٚ نَے چھے موج یِوان أتھی۔ ہتے مےٚ ہا چھَکھ دۄد تہٕ دانہٕ رٔچھمٕژ۔ ہتے بہٕ نَے رٔچھ سۄ، ژٕ آسَکھ مالنہِ آسان، بہٕ بہٕ حظ چھَس مٲر رٔچھمٕژ پَنٕنۍ۔ تۄہہِ یَڑے بہٕ دِمَے وٕنۍ ۂچڑے، یہِ آسی مول ہوٚتٮ۪ن، وٕنۍ مارَتھ، وٕنۍ مارَتھ ژٕ، ژٕ زانہِ ہن نہٕ پَتہٕ مِصٕر۔ آرمی کھیوٚو یَبرَتھ مےٚ نِش۔ اتنا دوٗریر چونے زرے بال مرایو کر کیا۔ تھاے لگی، تھاے۔ تھوم زر زرے۔ یہِ شب، ہا، یہِ شب۔ بال عشرت۔ مرو۔ ہتے کیٛاہ گوٚوُے بے عقل، ہڑے بے عقل۔ سۄے گوٚوُے لگہِ وۄنۍ دیُت مول یہِ ہسا یہِ ژھانٛڈنہِ تٔمِس تہٕ۔ نہ، سُہ کوٚت آسہِ گوٚمُت؟ کر ژھۄپہٕ کُن۔ دادی، دروازسٕے گوٚو ٹاس۔ اے، وۄنۍ کیٛاہ آسہِ کتھ؟ ؤلِو، ؤلِو، ییٚتہِ چھُ۔ السلام علیکم۔ وعلیکم السلام۔ وعلیکم السلام۔ موج، ٹھیٖک چھُوے؟ اَصٕل پٲٹھۍ؟ ہتے کیٛاہ گوٚو؟ ہتے ژٕ کتہِ یور ہے؟ ہتے لگہِ وۄنۍ تۄہہِ تہِ ما پرٛژھوے خانٛدرس پٮ۪ٹھ؟ وَلے چاچی، بیٚہہ پتھر۔ وَلے یوٚتَن، ہتے وَلے یوٚتَن۔ وَلے منٛزس بیٚہہ، کیٛاہ گوٚوس؟ نہ، مےٚ نَے ییٚتہِ چھُ پٮ۪ٹھ لَژھِ قہر، ٹوٗل ووٗل چھُو نا کینٛہہ بیٚہنہٕ خٲطرٕ؟ ہتے بیٚہہ یُکُن، ٹوٗل اَننی ہتے۔ موجی، بہٕ ما چھَس لَژھِ پٮ۪ٹھ بیٚہنٕے لٔگی وۄنۍ ییٚتہِ؟ اَسہِ ما چھُ عادتھٕے؟ چاچی، بیٚیہِ ٲسوٕ ٹھیٖک؟ چاچی چھِ ٹھیٖک؟ اَہَن لٔگی، ٹھیٖک ہے چھُ۔ تۄہہِ مےٚ نَے پرٛزنوکھٕے چٲنی دٕرٕے۔ سۄ ٲسا ہیٚنِن ٹھیٖکٕے ہاے؟ اَہَن موج ٹھیٖکٕے۔ نہ، ہے، نَے اوترٕ بوٗزُم دَپان رٔٹِتھ ٲسِو نِمٕتۍ، کیٛاہ دٔلیٖل؟ تۄہہِ موجی لَگہِ ؤنِتھ، اوترٕ اوسُن کوٚرمُت ہٮ۪نٛدٕ وٮ۪نٛدَن ایڈوَرٹایز نا۔ أمیٖنَن؟ اَہَنہِ، اَکھ ٲسۍ مٕتۍ تِم خراب تہٕ بیٚیہِ ٲسۍ مٕتۍ تِم ژوٗرِ ہِنٛدۍ۔ ہَتَے کیٛاہ گوٚوس؟ پَتہٕ آو پُلیٖس گَرٕ تہٕ وۄنۍ اوس تٔمۍ اَکھ اوٚنمُت گَرٕ تہِ نا۔ وۄنۍ اوٚن مےٚ سُہ تۄہے، مےٚ دوٚپ تُہۍ کھیٚیِو۔ ہَتَے أسۍ نَے کھٮ۪مہوے، أسۍ نَے کھٮ۪مہوے۔ ہَتَے مےٚ پٮ۪ٹھ حرام، مےٚ پٮ۪ٹھ حرام۔ بہٕ نَے کھٮ۪مَے، بہٕ نَے کھٮ۪مَے، ژوٗرِ ہُنٛد نَے کھٮ۪مَے بہٕ۔ تٔمِس کیٛاہ گوٚو بھاے؟ کٔمِس؟ أمیٖنَس ہے، تٔمۍ کٔر ژوٗر۔ تۄہہِ تٔمۍ نَے کٔر ژوٗر۔ سۄ ٲس ایڈوَرٹایز کَرنہِ۔ اچھا، تُل تیٚلے چھُ ٹھیٖک، تۄہہِ مےٚ ہاے دوٚپ ژوٗر ما ٲسٕن کٔرمٕژ۔ کیٛاہ؟ چاچی، وۄنۍ کَتہِ ژاوُتھ ژٕ تکلیٖف؟ وۄنۍ کَتھ اَنیوتھ یہِ لَگہِ؟ کینٛہہ نَے، مےٚ دوٚپ وۄنۍ مےٚ چھُنہ ژےٚ سۭتۍ چٲنۍ اوسُم ہمیشہِ لگاو، بہٕ لَگَے ؤنۍ دِتھ۔ وۄنۍ دَپ أمِس چٲنۍ مِصری۔ ماے، مگر یہِ نومَن سۭتۍ ما لوٚگُے مےٚ۔ ہَتَے وۄنۍ دَپ مِصری تۄہہِ کیٛازِ یِژھ مےٚ مِصٕر تہِ چھے ہٮ۪ن ژٕ تہِ۔ مےٚ چھَکھ تَمہِ کھۄتہٕ زیادٕ ژٕ۔ ناے موج، ژٕ ٲسٕکھ نٮ۪مازِ منٛز تہِ کران آسان ییٚمسٕے علی بابس دۄیہِ خٲر، أمیٖنَس نہٕ زانٛہہ۔ ہَتَے أمیٖنٕے دُرٕے وٕچھ ہے أمیٖنَس۔ خۄداے سٕنٛز خۄداوندی، أمیٖنٕے گوٚو آباد، علی بابس چھِ ہمیشہِ شِکس۔ ہَتَے ژٕ وَن تہٕ مےٚ، یہِ ہسا اورَے گرم تہِ ہووتَے۔ ژٕ کَتھ منٛز آیَکھ کِتھَے پٲٹھۍ؟ ہَتَے بہٕ آیَس کیبہِ منٛز۔ تہِ کیٛاہ گوٚو؟ اولا پٮ۪ٹھَے ژٕ چون زٲنِس بَلاے، اولا پٮ۪ٹھ کٔرٕم کیب بُک تہٕ تٔتھۍ منٛز آیَس۔ تُہۍ چاچی، ژٕ کیٛازِ ٹار وَنان؟ کیٛازِ؟ آ، تہٕ ییٚتہِ کَتہِ چھُ اولا چلان؟ ہَتَے تِمَن ہے چھُ بدل برانچ ییٚتہِ چلان ڈولا۔ تُہۍ کیٛاہ وَنان اولا تہٕ ڈولا ہے؟ تۄہہِ ما چھُو گَرِ نٮ۪بر درٛٲمتی موٗجوٗب؟ دادی، أمِس چھِ کیب کٔرمٕژ بُک، کٲشِر پٲٹھۍ گٲڑۍ چھَنہٕ کٔرمٕژ بُک۔ اچھا، گٲڑۍ أنۍمٕژ یوٗرۍ، آے سوبوٗ ژٕے کُنی زٔنۍ۔ ہتے دادی، گٲڑۍ أنۍمٕژ، تَتھ چھُ ڈرٛیوَر چلاوان، أمِس چھِ دِنۍ کِراے، کِراے۔ تَلے عشرت، کٔمِس چھَکھ ژٕ وَنان؟ یِم گٔے مٮ۪نٛگہٕ پھَلناونہِ پانَس۔ اچھا، ٹھیٖک۔ نہ، وۄنۍ خۄدایَن نے سوٗزمُت چھُو تہٕ۔ موج، ییٚتٮ۪ن اوسُے یَتھ ٹھیلَس منٛز مال تہِ ہے۔ اوہے۔ تہٕ یہِ کَتہِ چھُ لٔڑکہٕ؟ کُس حُزیف صٲبٕے؟ ہتے وٲے! کیٛاہ ہتے وٲے! ہتے وٲے! ہتے وٲے! کیٛاہ رووُے موج؟ ہتے کِہیٖنۍ نہٕ، أمِس چھِ ناشتہٕ تہِ کھٮ۪وان، یہِ چھُنہٕ روزدَر آسان۔ ہاے۔ ہتے، ہتے ناے۔ تیٚلہِ کیٛاہ دٔلیٖل؟ ہتے حُزیف، ہتے حُزیف۔ ہاں، حُزیف، سُہ کَتہِ چھُ؟ دَپان حُزیف چھُم خدمت کران اَصٕل، وۄنۍ چھِ أسۍ دۄیہِ خٲر کران۔ موجہِ دۄیہِ خٲر کَرُس۔ ہتے کیٛاہ کَرہَس دۄیہِ خٲر؟ کیٛازِ؟ ہتے، ہا، کِہیٖنۍ نَے لَگہِ۔ کَڑ تَس وۄنۍ اورٕ۔ ہتے ناے، کیٛاہ گوٚمُے؟ تیٚلہِ؟ کامہِ، کامہِ گوٚمُت، کامہِ۔ سُہ کیٛاہ کٲم کران؟ کِہیٖنۍ نہ چاچی، سُہ حظ چھِ یہِ پولٹری فارمَس منٛز لیکچرار۔ ہاے، دَپ جان، ہاں؟ رۄپیَس 32,000 چھِ سا تنخواہ؟ تہٕ ناے، 55,000 چھِس، وۄنۍ گژھنَس بیٚیہِ تھوڑا۔ 55,000 چھِس تنخواہ؟ اَہنہِ، 55,000، وۄنۍ ہُرٮ۪س تہِ تھوڑا 60,000۔ سُہ پیٹھ وۄنۍ چھُس نَے بَنان 5,000۔ کوتاہ؟ 5,000 ہے بیٚیہِ، پیٹھ وۄنۍ نَے ٹرٛپ تہِ وَنان تَتھ۔ ہَتَے أمیٖنَے دۄہَس زینان 74,000۔ ہَتَے کیٛاہ گوٚو؟ تٔمِس چھُ کار۔ تٔمِس چھُ کار نَے، تٔمِس ہَے چھُ بِزنِس بوٚڑ۔ تٔمۍ دِتۍ مےٚ راتھ 2 لَچھ رۄپیہِ، دوٚپُن، "نیر کر عیٖد شاپِنٛگ۔" ہَتَے کیٛاہ گوٚوُس؟ اَدٕ کیٛاہ؟ ہَتَے أتھۍ فونَے آو ییٚتَے۔ فونَے۔ یہِ چھُ مےٚ نِکہٕ۔ ہیلو، ہاں بیٹا۔ آ گئے اسکول سے؟ تہٕ یہِ کُس ییٚمِس؟ ہاں، وہاں وہاں پہ پیزا رکھا ہے نا مما نے۔ میں نے بولا مما نے پیزا رکھا ہے، کھا لو۔ اچھا، مما کو مس کر رہے ہو؟ ہتا یہِ۔ نہیں، مما آئے گی نا جلدی۔ یہِ کُس آیہِ تاونس پھسہِ؟ ہاں؟ اوہ، یہِ چھُ زہرِ army. Okay, okay, love you, love you بیٹا، اپنا دھیان رکھنا، اوکے، ہاں؟ میں آ رہی ہوں، وہاں پہ ٹیبلٹ رکھا ہے نا، گیمز وغیرہ کھیل لو۔ اوکے۔ یِمن کتھ یہِ دود چاچی؟ کٕمن؟ ہتا یہِ کُسُے اوس؟ ہاے۔ عشرت، ژےٚ چھُتھٕے وُچھمُت نیٚبرِم دُنیا؟ ٹیبلٹ گوٚو سُہ بوٚڑ ٹیب، ٹیب۔ ہتا دوٚپمَے، یہِ ہسا یہِ کُس اوس؟ یہِ ہسا یہِ آرمی۔ ہتا یِہوٚے اوسُم نِکہٕ موج، کیٛاہ ہے رووُے ژےٚ؟ تہٕ یوکُن دِ بہٕ کَرٕ کَتھ، دِ یوٗرۍ۔ ہیلو۔ ہتا کیٛاہ چھِ کران ہیلو ہیلو؟ أمِس نہ چھِ کٲشُر تَگان موجہِ۔ یہِ چھا نیٚبرِم؟ کیٛاہ ہے رووُے ژےٚ نیٚبرِم؟ یہِ میون نِکہٕ۔ ہتا ژٕ چھَکھ وَنان أمِس چھُنہٕ کٲشرُے تَگان۔ یہِ چھُنہٕ اَسہِ ہیٚچھنومُتُے، مہ دِس غلط تربیت۔ اوکے۔ ہاں۔ اچھا ٹھیٖک، دَپ یہِ چھُ کران اردو۔ کران ہا چاچی، تۄہہِ کٔرِو پٮ۪ٹھ لوٚگُے یہِ۔ أسۍ نَے چھِ گرِ تہِ کرنٕے کٲشُر۔ دوٚپمَے کر پٮ۪ٹھ لوٚگُے؟ ینہٕ پٮ۪ٹھ أمیٖنن زیادٕ پہم یِم پونٛسہٕ زیٖنۍ نا۔ اردو۔ تنہٕ پٮ۪ٹھ۔ موج، ژٕ کوٚت گژھکھ؟ ہتا لگے وۄنۍ تہِ بہٕ نیرے نٮ۪بر، بیٚہمہٕ ییٚتٮ۪ن تاپس، ییٚتٮ۪ن لٔجِم تۭر۔ تۭر لٔجِم؟ اَوَے۔ تُہۍ ما چھِو سٲنۍ پٲٹھۍ اے سی لٲگِتھ تہٕ پتہٕ أنٛدرٕ کَنی بِہِو؟ نہ، وۄنۍ کیٛاہ کَرو، وۄنۍ اَسہِ تہِ سوزِ خۄداے۔ باقٕے ٲسکھا ٹھیٖکھٕے؟ اَہَن ٹھیٖک چاچی، ژٕ ٲسکھا پانہٕ ٹھیٖک؟ نہ، یہِ ما سُے پھٮ۪رن یُس مےٚ اَنیٛاوُے؟ ژےٚ چھُے نہٕ طاقت گوٚمُت، عشرت گوٚوُے کیٛاہ ژےٚ؟ تہٕ نہ، بہٕ چھسے کران کٲم، بہٕ چھسے أتھۍ کران ڈاے۔ ہفتہٕ پتہٕ ہفتہٕ چھسے ڈاے کران۔ ہتے عشرت، ژٕ کٔژ ہا یہِ؟ ہتے وٲے، ہتے ہوٗنَے، ہتے ہوٗنَے ییٚتٮ۪ن۔ کَتہِ؟ ہتے یَپٲرۍ پھۄچہِ کِنۍ آو۔ ہتے کیٛاہ گوٚو؟ ہتے یہِ نہ چھِ کیٛاہ، ژےٚ ما لٲیِتھ أمِس کٔنۍ؟ تہٕ نَے۔ یہِ چھِ مےٚ سۭتۍ پٮ۪ٹ، یہِ چھُ اَسہِ پٮ۪ٹ۔ ہتے پٮ۪ٹ نہ، یہِ ہوٗن، ژےٚ کیٛاہ گوٚمُت؟ دوٚپمَے، یہِ چھُ پالتوٗ، تَلے عشرت أمِس وَن۔ ہے، آز چھُ یِمو ہوٗن رٔچھمُت گرِ، پِٹ بُل۔ اچھا ٹھیٖک، ہتا یہِ دَپان پٮ۪ٹ، مےٚ دوٚپ، یَتھ کیٛاہ ہتا یہِ ہے چھُ موجہِ 5.5 لَچھَن ہوٗن اوٚنمُت۔ ہتا کیٛاہ، أمیٖنا، ژٕ نہ ترٛاوَتھ بہٕ۔ کوٚتُے گژھکھ؟ ہتا ییٚلہِ 5 لَچھَن چھُ، مےٚ نَے وُچھمُتُے 500، مےٚ دوٚپ تاہم بیٚہم تٔمۍ سۭتۍ لَڑِ، ییٚلہِ نَے کینٛہہ۔ نیر دِس، پھۄشا وۄشا دِس۔ أمِس کیٛاہ چھُو ناو کوٚرمُت؟ جانی۔ ہیلو جانی۔ مطلب لگیو ییٚتٮ۪ن بیٚہمو۔ مطلب۔ چاچی کٔرِکھا کٲم، بیٚہکھا آز لگی راتس ییٚتہِ، بناو سیُن تیٚلہِ۔ عشرت، یہِ چھکھے دِوان نظر؟ مےٚ چھِ ژور ماسکہٕ تھامژٕ، ہے، ادٕ دَڑیس بہٕ، ژایس بہٕ یور، بوٗزتھٕ؟ بہٕ بیٚہمے ییٚتہِ، شِکسس سۭتۍ تہٕ اَسہِ بوٗز ٲدۍ۔ ہاں، مُکریو۔ بہٕ نَے بیٚہمہٕ، بہٕ نَے دَڑے نہٕ ییٚتہِ۔ ییٚکیٛاہ مےٚ کٔر بیٚیہِ کیب بُک نا۔ مےٚ اوس ڈرایور تہِ پرٛاران ہُتہِ۔ جانی، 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 چھوڑو اس کو۔ اَدٕ بہٕ نیرے عشرت۔ ہاں؟ اَدٕ چاچی گۄڈٕ ترٛاوِ نہٕ دادی یَلہٕ، سۄ کھیٚیَن دادی۔ ہے تُل وۄنۍ، یہِ تہِ آسہِ بۄچھِ ہوت وۄنۍ کیٛاہ۔